یِمن چیٖزن سۭتۍ محبت، لترون الجحیم، بے شک تم ضرور جہنم کو دیکھو گے۔ تُہۍ وٕچھِو سُہ جہنم، یُس جہنم تُہنٛدِ خٲطرٕ پروردگارن چھُ وۄنۍ تیار۔ کمن ہٕنٛدِ خٲطرٕ؟ یِم نافرمان بنے، یِم روگردان بنے، یِمو مالس پننِس غلط فٲیدٕ تُل۔ یِمن مال دیُت خداین تہٕ مگر یِہوٚے مال کوٚر خرٕچ شراب چنس منٛز، چرس چنس منٛز، بنگہِ چنس منٛز، زار گِنٛدنس منٛز، ڈریم الیونس منٛز۔ یہِ چھُ بیٛاکھ نوٚو سورُے۔ یہِ چھُ سہل زار، مگر أمِس چھُنہٕ فِکرِ تران۔ یہِ گوٚو خراب، یہِ گوٚو بے حیا، یہِ بنیو روگردان۔ مگر أمِس چھُنہٕ سمجھ تران بہٕ کیٛاہ چھُس کران۔ یہِ چھُ 12 بجن تام، 11، 11 بجن تام، رٲژ سٕنٛزن 1، 1 بجہِ تام آسان أتھۍ ڈریم الیونس پٮ۪ٹھ وٕچھان۔ لگاوان پلیئر ہورٕ تہٕ یورٕ، نہ جانے مجھے نہیں آتا ہے، یہی کہتے ہیں، اتھ چھُ پلیئر کیٛاہ تام یِوان لگاونہٕ۔ بہرحال، یہ تمام چیزیں، یہ اسی جوئے کی شکلیں ہیں، یُس ژےٚ مال غلط وتن منٛز کیٛاہ کوٚرُتھ۔ یوٚتام یہِ لچھواد خرٕچ چھُ کران، لچھواد چھُ أمِس گژھان أتھۍ منٛز ضایع، أمِس چھَنہٕ فِکرِ تران۔ وۄنۍ دَپ تہٕ أمسٕے جوانس، مسجد چھِ پینلِنگ کرٕنۍ، رۄپیَس 10,000 دِ، دَپہِ مےٚ کَتہِ چھِ؟ یُس مال أمِس بقایا روزِ ہے، یُس مال أمِس روزِ ہا اللہ تعالیٰ سٕنٛدِس اکاؤنٹس منٛز موجود، تَتھ چھُنہٕ دِنہٕ خٲطرٕ تیار۔ مگر یُس فنا گژھن وول چھُ، یُس أمۍ زارس منٛز لوگ، تَتھ چھُس اُلٹہٕ حساب۔ تَتھ چھُس اُلٹہٕ حساب۔ مہ کٔرِو فضوٗل خرچی فی سبیل اللہ، مہ کٔرِو فضوٗل خرچی۔